حضرت علیَن زول اکھ قوم رضی اللہ تعالیٰ۔ یِہوٚے شیٚچھ وٲژ عبداللہ بن عباسس رضی اللہ عنہما۔ عبداللہ بن عباس چھُ ونان، "لو كنت أنا، اگر بہٕ آسہٕ ہا چانہِ جایہِ، ما أحرقهم، بہٕ زالہٕ ہاکھ نہٕ یِم کینٛہہ۔" کیٛاہ یہِ چھَنہٕ امیر المؤمنین علیہ السلامس سۭتۍ بے حرمتی کِہیٖنۍ تہِ نہٕ یِم کران چھِ؟ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن تۄہہِ اِنٹروسٕے منٛز وٕچھو کہِ اکھ حدیث یُس زَن نقل یِوان کرنہٕ چھُ، یُس اصلاً ظٲہِراً سیوٚد چھُ باسان، یہِ چھُ امیر المؤمنین علیہ السلامس سۭتۍ اہانت یِوان کرنہٕ۔ اگرچہِ پتہ چھُ کہِ یہِ حدیث یُس چھُ مضطرب الحدیث، یُس واریاہو اسنادو سۭتۍ نقل چھُ آمُت کرنہٕ، یَتھ مُتعلِق واریاہ اسناد چھِ یِوان، واریاہ طریٖقہٕ حدیث نقل چھُ آمُت کرنہٕ، حتماً اکھ پہلو تَمیُک، سُہ پہلو یَتھ منٛز یعنی تمام محدثین وَنان چھِ کہِ اَتھ پٮ۪ٹھ ہٮ۪کو نہٕ بھروسہٕ کٔرِتھ، اَتھ پہلوَس پٮ۪ٹھ کِہیٖنۍ تہِ نہٕ، اَتھ پہلوَس پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ یقیٖن کٔرِتھ کِہیٖنۍ تہِ نہٕ، سُے پہلو بیان کَرُن، آیا یہِ چھُنا اہانت امیر المؤمنین علیہ السلامس سۭتۍ کِہیٖنۍ تہِ نہٕ؟ یہِ حدیث کہِ بخاری شریفس منٛز چھُ آمُت کہِ امیر المؤمنین علی ابن ابی طالب علیہ السلامن زول اکھ قوم، یتھ مُتعلِق ابن عباس أمِس نِش یِوان چھُ، دپان چھُس، اگر بہٕ آسہٕ ہا چانہِ جایہِ، بہٕ زالہٕ ہا نہٕ یہِ قوم کِہیٖنۍ۔ کیازِ پیغمبرن چھُ فرمومُت کہِ یُس عذاب خداوند کریم دِوان چھُ، تمہِ عذاب سۭتۍ گژھون نہٕ أسۍ انسان مارُن کِہیٖنۍ۔ حدیثٕے چھُ اَسہِ نِش کہِ یُس انسان دیٖن نِش خٲرج گژھِ، دیٖن تبدیٖل کرِ، سُہ کٔرِون سا قتل۔ ولی اتھ حدیثس مُتعلِق، یُس یہِ حدیث بخاری شریفس منٛز آمُت چھُ، اتھ مُتعلِق چھُ گۄڈٕنیتھ کینٛہہ پہلو اسہِ وٕچھُن کہِ امیر المومنین علیہ السلامن کیازِ کوٚر یہِ چیٖز؟ آیا تٔمۍ تُلیا یِتھے کٔنۍ تہٕ لگٲیِن نارس؟ یِتھ کٔنٮ۪تھ کینٛہہ بعض علماء، بعض محدثین اتھ مُتعلِق ونان چھِ کہِ امیر المومنین علیہ السلام اوس نہٕ کٲنٛسہِ مُجرمس تہِ زِندَے زالان کِہیٖنۍ، بلکہِ کیٛاہ اوس کران؟ گۄڈٕ اوس تٔمِس قتل کران، تَمہِ پتہٕ اوس تٔمِس زالان، تاکہِ باقٕے یِم لُکھ چھِ تِم لبن أمِس نِش عبرت، اَمہِ پتہٕ اوسُن زالان۔ ولی یہِ زِندَے زالُن، یہِ چھُ سراسر الزام امیر المومنین علیہ السلامس پٮ۪ٹھ۔ وۄنۍ چھُ وٕچھُن، یہِ قوم کُس قوم اوس، کر گوٚو یہِ واقعہ کہِ امیر المومنینن زول کانٛہہ انسان یا کِتھ کٔنٮ۪تھ زولُن، سُہ کرو پتہٕ کتھ۔ کانٛہہ زولُن، یہِ کر گوٚو واقعہ؟ ییٚمہِ ساتہٕ غلو لوگ لوٗکو کرُن، امیر المومنین علیہ السلامس آو وننہٕ، "ژٕ ہسا چھُکھ خۄداے تہٕ فلٲنۍ چھُ چون پیغمبر۔" امہِ پتہٕ لوٗکن لوگُکھ دعوت دیُن اوکُنتھ کہِ امیر المومنین چھُ سون خۄداے۔ یِہوٚے کتھ ؤژھ امیر المومنین علیہ السلامس نِش۔ یُتھُے امیر المومنین یہِ کتھ بوزان چھُ، امیر المومنین چھُ واریاہ خشمگیٖن، شرارت چھُس کھسان۔ امہِ پتہٕ أمِس شخصس برونٛہہ کُن انان، أمِس ونان، "ژےٚ کیٛاہ یہِ کتھ کران، کلام یہِ کران؟" دوٚپنس، "بے شک یِتھ کٔنٮ۪تھ، ژٕ چھُکھ خۄداے تہٕ بہٕ چھُس چون پیغمبر۔ میٲنِس ذہنس منٛز گوٚو یہِ وحی نٲزِل کہِ ژٕ چھُکھ میون خۄداے تہٕ بہٕ چھُس پیغمبر چون۔" امیر المومنین علیہ السلام چھُس واپس فرماوان کہِ توبہٕ کر، واے ٲسِن ژےٚ پٮ۪ٹھ، توبہٕ کر، یہِ کلام مہٕ کر، خۄدا چھُ خۄداے، علی چھُ بندے خۄداے، مٔنِن علی خۄدایس نِش، توبہٕ کر اَمہِ نِش۔ ولی یہِ شخص نہٕ باز یِوان کِہیٖنۍ، یہِ تَمہِ پتہٕ تہِ یِمے کلام کران۔ امیر المومنین أمِس زندانس منٛز تراوان، تَمہِ پتہٕ چھُس ونان توبہٕ کر، مگر یہِ نہٕ تَمہِ پتہٕ تہِ توبہٕ کران۔ اَمہِ پتہٕ چھُ زندان منٛز کڑان، قتل کران تہٕ اَمہِ پتہٕ زالان، تاکہِ لُکھ لبن عبرت کہِ یُس انسان غلو کرِ امیر المومنین علیہ السلامس، دپہِ کہِ امیر المومنین چھُ خۄداے، أمۍ سُنٛد کیٛاہ حشر آسہِ۔ یِمو منٛز اوس اکھ شخص، ییٚمِس ناو چھُ عبداللہ ابن سبا۔ یہِ چھِ پتہ، اگر عبداللہ ابن سبا سُنٛد ناو ہٮ۪ن، اَمہِ پتہٕ نہ ہٮ۪کن نہٕ یِم شیرین ؤنِتھ، تُہۍ چھِو عبداللہ ابن سبا سٕنٛز جماعت۔ تَمہِ موٗجوٗب ہیوٚتُکھ نہٕ عبداللہ ابن سبا سُنٛد ناو۔ اگر پتہ آسہِ ہا یِمن، مطالعہ کوٚرمُت آسہِ ہاکھ یِمن چیٖزن کہِ کٔمۍ کُس زولُن امیر المومنین علیہ السلامن، اکھ قوما زولُن، سُہ قوم کُس اوس، سُہ تہِ ؤنِو، سُہ ناو کُس شخص چھُ یُس زالنہٕ آو۔ ولی سُہ کر آو زالنہٕ؟ گۄڈٕ آو قتل کرنہٕ، تَمہِ پتہٕ آو سُہ زالنہٕ، تاکہِ لُکھ لبن اَمہِ نِش عبرت۔ یِہوٚے مسلہٕ حضرت امام محمد باقر علیہ السلام تہِ فرماوان، دپان، یُتھُے عبداللہ ابن سبا یہِ ادعا لوگ کرُن، دوٚپُن، "بہٕ ہسا چھُس پیغمبر خدا، تہٕ میون خدا یُس چھُ، ییٚمۍ بہٕ پیغمبر بنووُس لُکن ہٕنٛدِ خٲطرٕ، سُہ چھُ امیر المومنین علی ابن ابی طالب علیہ السلام۔" یِہوٚے کتھ یُتھُے امیر المومنینس تامتھ وٲژ، تٔمۍ وَنیس توبہٕ کر، أمۍ کوٚر نہٕ توبہٕ کِہیٖنۍ، اَمہِ پتہٕ کوٚرُن قتل تہٕ تَمہِ پتہٕ زولُن، تاکہِ لُکھ لبن اَمہِ چیٖز نِش عبرت۔ تہٕ یِہوٚے حدیث ہشام ابن سالم تہِ نقل کران امام صادق علیہ السلامس نِش، کہِ سُہ اوس فرماوان عبداللہ ابن سباہس مُتعلق، اَمہِ پتہٕ ؤنِن فلٲنۍ فلٲنۍ کتھ اوس سُہ ونان، تَمہِ پتہٕ ووٚنُن، "ہاں، بہٕ چھُس پیغمبر تہٕ میون چھُ خۄداے۔" امیر المومنین یژھے یہِ گژھِ ہا اَمہِ نِش واپس پھیرُن، یہِ گژھِ توبہٕ کرُن، مگر توبہٕ کوٚرُن نہٕ کِہیٖنۍ تہِ نہٕ۔ تَمہِ پتہٕ زول سُہ امیر المومنینن، ولی گۄڈٕ کوٚرُن قتل۔ یعنی گۄڈٕنیُک پہلو چھُ قتل کرُن، تَمہِ پتہٕ آو سُہ زالنہٕ۔ کیٛازِ کٲفِر بنیو، دیٖن کوٚرُن تغیٖر۔ حدیٖث چھُ، یُس دیٖن تغیٖر کرِ، دیٖن تبدیٖل کرِ، سُہ گژھِ قتل یُن کرنہٕ۔ تہٕ زالنہٕ آو اَمہِ موٗجوٗب تاکہِ لُکھ لبن اَمہِ نِش عبرت۔ ولی یہِ حدیٖث بیان کرُن بارہا لُکن درمیان کہِ امیر المؤمنیٖنن زول اکھ قوم، زول اکھ قوم، اتھ پٮ۪ٹھ ییٖژاہ تاکیٖد کرٕنۍ، امیر المؤمنیٖنن زول اکھ قوم، ولی یہِ نہٕ ونُن کِہیٖنۍ کیٛازِ زولُن، کِتھ کٔنۍ زولُن، مرنہٕ برونٛٹھ زولنا، مرنہٕ پتہٕ زولنا، یِم پہلو نہٕ عرض بیان کرٕنۍ کِہیٖنۍ۔ یِمو سۭتۍ چھُ لُکن درمیان انتشار پٲدٕ گژھان، لُکن درمیان شک و شبہات پٲدٕ گژھان۔ آیا امیر المؤمنین، استغفر اللہ، تٔمۍ تہِ کریا یِژھ کار؟ لہذا علماءن چھُس گُزٲرِش کران، ییٚمہِ ساتہٕ تہِ اکھ حدیٖث تُہۍ تِم یِمن سۭتۍ اہلِ تشیعن ہٕنٛدۍ اعتقادات آسن، تِہنٛدۍ حدیٖث بیان ٲسِو کران، حتماً گژھِ تِہنٛدۍ پہلو تہِ بیان کرٕنۍ، تاکہِ کٲنٛسہِ اہلِ تشیعس یا کٲنٛسہِ تہِ محبت اہل بیت تھاون وٲلِس گژھِ نہٕ سُہ دِلس لگُن کِہیٖنۍ تہِ نہٕ، تٔمِس گژھِ نہٕ سُہ مُشکِل گژھُن کِہیٖنۍ تہِ نہٕ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔